پنُن بچن ہٕنٛدِ حوالہٕ چھِ چناچہ یہِ موج روزان زیادٕ پریشان۔ خاص طور یِم چھِ آسان وۄٹہٕ کَڑان خوابَس منٛز، سُم دٕننہِ گژھان کیٛاہ تام، بارو آسان دِوان، ضِد کَران، وَدٕ وَدٕ کَران۔ فرماوان، ہے، وۄنۍ کیٛاہ سا کَرو؟ اَتھ چھِ پَتہٕ اَکُے آسان ٹٕکھ، ہے، وَلہٕ حظ مولوی صٲب۔ اَتہِ گٔے کُنی ٹٕکھ کوٚت؟ وَلہٕ حظ مولوی صٲب، وَلہٕ حظ پیٖر صٲب۔ فرماوان، مولوی صٲب، پیٖر صٲب کَرنٕچ چھَنہٕ ضروٗرت کِہیٖنۍ۔ مشایخ سٲنۍ زِٹھۍ چھِ وَنان، دَپان، تُہۍ کٔرِو اَکھ عمل۔ یہِ حظ چھِ ماجٮ۪ن وَنان۔ کَمَن؟ ماجٮ۪ن، ماجٮ۪ن وَنان، ہے ماجو، تُہۍ کٔرِو اَکھ عمل۔ تُہۍ کیٛازِ روٗزِو دوٗر دیٖن ہیٚچھنہٕ نِش؟ تُہۍ کٔرِو سا اَکھ عمل اَکھ۔ مشایخ چھِ لیکھان کہِ موتہٕ بغٲر نہ سا یی نہٕ أمِس کٕہٕنۍ تہِ مُصیٖبت۔ تیُتھ چھُ یہِ تجرُبہٕ کار عمل۔ یعنی حدیث قرآن کا نہیں، وہ تو تجربہ بتا رہے ہیں۔ فرمان، یہِ کیٛاہ کَرِ یہِ موج؟ فرمان، یہِ پٔرِن سا گۄڈٕنٮ۪تھ درود شریف۔ کیٛاہ پَرِ؟ درود شریف۔ نمبر 1۔ تَمہِ پَتہٕ پٔرِن سا سورہ فاتحہ، یعنی الحمد شریف مکمل، ولا الضالین آمینَس تام۔ اَمہِ پَتہٕ پٔرِن سا آیت الکرسی۔ کیٛاہ پٔرِن؟ اَمہِ پَتہٕ پٔرِن سا یہِ چار قل، یعنی قل یا ایھا الکافرون، قل ھو اللہ احد، قل اعوذ برب الفلق، قل اعوذ برب الناس۔ دَپان یہِ ییٚلہِ پَرِ، اَمہِ پَتہٕ پٔرِن أسۍ بیٚیہِ لاسٹَس بیٚیہِ درود شریف۔ پھر بتاؤں گا میں۔ شروعس منٛز درود شریف، اَمہِ پَتہٕ الحمد شریف، اَمہِ پَتہٕ مکمل آیت الکرسی، اَمہِ پَتہٕ قل اعوذ، چار قل، یعنی قل یا ایھا الکافرون، قل ھو اللہ احد، قل اعوذ برب الفلق، قل اعوذ برب الناس۔ اَمہِ پَتہٕ پٔرِن یہِ بیٚیہِ درود شریف۔ اَمہِ پَتہٕ دِیِن سا یہِ دٲیرٕ أمِس شُرِس۔ دٲیرٕ مطلب گوٚو نہٕ أمِس، اگر برونٛٹھ کَنہِ آسہِ، یِتھ پٲٹھۍ کَرِ أنٛگجہِ سۭتۍ۔ پننِس پانس یی یِتھ پٲٹھۍ تصورس منٛز سرکل۔ اور پننِس گرس اگر یہِ حفاظت چھِ ژھانڈان، پننِس گرس دِیِن أچھ بنٛد کٔرِتھ یِتھ پٲٹھۍ تصور۔ یعنی یِتھ پٲٹھۍ چھُ نیُن زن دیُت مےٚ مکانس أنٛدۍ أنٛدۍ یہِ سرکل۔ تۄہہِ چھو فِکرِ تران؟ فرمان، یہِ سرکل دِیِن، انشاءاللہ بچس نہ سا واتناوِ نہٕ کانٛہہ چیٖز تکلیٖف۔ اور یِم چھِنہٕ کانٛہہ تیُتھ کانٛہہ ماتھرا کینٛہہ، دَپو یہِ چھُ بدل کُنہِ آمٕتۍ۔ یِم سٲری آیات چھِ کتھ منٛز؟ قرآن پاکس منٛز۔ اور یِمن ہُنٛد تعلق چھُ اتھ چیٖزس سۭتۍ۔ اس لیے پزِ ماجٮ۪ن یہِ چیٖز تہِ یاد۔ تُہۍ چھِو سمجھ یِوان؟ اہن حظ، ییٚلہِ بچہِ چھِ پریشان، یِمن پزِ امہِ خٲطرٕ یہِ عملہِ ہن تہِ کرٕنۍ۔ بہرحال، یِم گژھِ پرٕنۍ بچن ہٕنٛدۍ کینٛہہ حقوٗق تہٕ کِتھ پٲٹھۍ یِن یِمن بچن اندر رٕتۍ اثرات۔ وقت ووت آز اند، انشاءاللہ یِم باقٕے حقوٗق آسن امہِ برونٛہہ، کِتھ پٲٹھۍ روزن سٲنۍ بچہِ واریاہ رٕتۍ دُنیٲوی اعتبار تہِ تہٕ دیٖنی اعتبار تہِ، تِم پرو انشاءاللہ برونٛہہ کُن۔ اللہ پاک دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين.